مولوی صٲب ونان، دوٚپُن، محمد ناو کوٚرنس ذاتِ پاکن، تسٕنٛدِ سُنت چھِ مرہم سیٖنہٕ چاکن۔ ژےٚ کیٛاہ تما؟ یہِ چھُ ییٚمہِ منہجُک اعتقاد۔ دوٚپُن، وٕچھن نا خوابہٕ منٛدے گاہے سُہ سرور۔ شکر و سپاس اللہ بزرگ و برتر سٕنٛدِ ذاتِ اقدسس حق، بے شمار درود و سلام بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ الفلاح جامع اہل حدیث معورہ۔ بعد نماز مغرب چھِ مسلمان أکِس مجلس نکاحس اندر وٕنکیٚنس شریک۔ اللہ تعالیٰ ہس کُن کرو دعا، یِم لمحات تہٕ لحظات بنٲیِن اللہ تعالیٰ سانہِ دُنیٲوی تہٕ اُخروی کامرٲنی ہُنٛد سبب۔ اللہ تعالیٰ کٔرِن اَسہِ یِمو لحظات و لمحاتو ذٔریعہٕ دُنیٲوی عزت و وقار تہِ نصیب، اُخروی سرخرویی تہِ عطا۔ آمین۔ سٲری مسلمان چھِ باخبر، عند اللہ، عند الاسلام، عند الرسول صلی اللہ علیہ وسلم کیا اہمیت چھِ نکاحس۔ محمد رسول اللہ صلی اللہ علیہ وسلم گٔے باوت کرن۔ ابن ماجہ کتاب النکاح کے حوالہٕ، روایت کرن واجِنۍ چھِ سٲنۍ موج عائشہ صدیقہ رضی اللہ تعالی عنہا۔ فرماوان، رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر بیان، فرمووُکھ، النکاح من سنتی، نکاح ہسا چھُ میون طریقہٕ، نکاح ہسا چھُ میون سُنت، نکاح ہسا چھِ میٲنۍ سیرت مبارک، نکاح ہسا چھُ میون اسوہ مبارک، نکاح ہسا چھُ میانہِ زندگی ہُنٛد پسندیدٕ طریقہٕ۔ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز زندگی مبارک چھِ سانہِ خٲطرٕ مکمل زندگی بسر کرنہٕ خٲطرٕ کامل نمونہٕ۔ کیازِ ربن کوٚر پانہٕ بیان، لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا۔ مسلمانو، تُہنٛدِ خٲطرٕ چھُ زندگی گُزارنہٕ خٲطرٕ کامل نمونہٕ۔ سُہ گوٚو حیات مبارک، سوانح حیات، زندگی مبارک جناب نبی برحق صلی اللہ علیہ وسلم۔ تیٚلہِ چھا وۄنۍ نکاحٕے یوت تیٚلہِ سُنت مبارک؟ یہِ أسۍ کھٮ۪مو، یہِ أسۍ چٮ۪مو، یہِ أسۍ زینو، یہِ أسۍ مینو، یہِ أسۍ تولو، یہِ أسۍ خرچاوو، اَسہِ چھُ پرٛژھُن سُنت مبارکس۔ وۄنۍ گژھِ مجلس برخاست، سارنٕے واتنایہِ سلامتی سان پننِس اہل و عیالس تام رب کائنات۔ نماز کرو ادا، گرٕ واتو، غذا انن برونٛہہ کُن۔ اَسہِ چھُ پرٛژھُن سُنت مبارکس۔ مےٚ حض اوٚنُکھ غذا برونٛہہ کُن، بہٕ کِتھ پٲٹھۍ کھٮ۪مہٕ؟ سُنت مبارک چھُ ونان، اذا اکلت فکل سم اللہ۔ ییٚلہِ ژٕ کھیوٚن لاگکھ، ژٕ پٔرۍ زِ گۄڈٕ بسم اللہ۔ ییٚلہِ مسلمان کھیوٚن لاگہِ، أمِس کیٛاہ چھُ پرُن؟ بسم اللہ۔ سُنت مبارک چھُس ونان، وکل بیمینک، بیٚیہِ کھیٚیہِ زِ دٔچھنہِ اَتھٕ۔ وکل مما یلیک، بیٚیہِ کھیٚیہِ زِ پلیٹ کہِ نزدیٖک کہِ طرفہٕ۔ اگر کانٛہہ اَتھ مخالفت کرِ، تیٚلہِ چھُ پرُن اَسہِ صحیح مسلم کتاب الاشربہ۔ فرماوان، ان رجلا اکل بشمالہ عند رسول اللہ صلی اللہ علیہ وسلم۔ شخصو گوٚو غذا تناول کران در دربار محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ مجلس اندر ٲسۍ بنفس نفیس تشریف فرما جناب نبی برحق صلی اللہ علیہ وسلم۔ أکۍ شخصن لوگ غذا تناول کرُن، مگر أمۍ لوگ کھوورِ اتھٕ کھیوٚن۔ پیغمبر صلی اللہ علیہ وسلم ؤتھِس، فکل بیمینک، اے سانہِ گوٚبرٕ، اے سانہِ ٹاٹھہِ، اے سانہِ جگرٕ، اے سانہِ بایہِ، دٔچھنہِ اتھٕ کر تناوُل، دٔچھنہِ اتھٕ کھیوٚن چھُ پسند کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو ساینس میانیو گوٚبرو پوٚرمُت آسہِ، یُس ویسٹرن کلچر چھُ، تتہِ چھِ دِوان سپونز، تتہِ چھِ دِوان کٹر، تِم چھِ کھٮ۪وان آن ٹیبل، آن چیئرز، تِمن چھُ آسان کٹر برونٛہہ کنہِ، تِمن چھُ آسان سپونز برونٛہہ کنہِ، چمچہٕ برونٛہہ کنہِ، تِم چھِنہٕ اتھٕ سۭتۍ کھٮ۪وان۔ مگر اکھ مسلمان عالم چھُ لیکھان، دپان، بہٕ گوس أکِس موقعس پٮ۪ٹھ، أکِس میٖٹِنٛگ اندر، امریکہس اندر، تتہِ وٕچھ مےٚ کینٛہہ یِم بٔڑۍ آفیسر ٲسۍ، تِم وٕچھ مےٚ اتھٕ سۭتۍ کھٮ۪وان۔ تِمن پرٛژھ مےٚ، تُہۍ کیٛازِ چھِو اتھٕ سۭتۍ کھٮ۪وان؟ تُہُنٛد کلچر چھُ، تُہۍ چھِو چمچہٕ سۭتۍ کھٮ۪وان، تُہۍ چھِو کٹر کران استعمال، تُہۍ چھِو کُرسِین پٮ۪ٹھ کھٮ۪وان، تُہۍ چھِو ٹیبلن پٮ۪ٹھ تھاوان پنٕنۍ پلیٹس۔ تُہۍ کیٛازِ چھِو کھٮ۪وان اتھٕ سۭتۍ؟ تِمو ووٚن، اسہِ ہسا کوٚر ریسرچ۔ یِم چھِ أمِس بٔڑۍ بٔڑۍ آفیسر ونان، یِم زن امریکہس اندر امہِ کمپنی ہٕنٛدۍ بٔڑۍ بٔڑۍ آفیسرز چھِ۔ یِم چھِ أمِس ونان، اسہِ کوٚر ریسرچ، یُس غذا اتھٕ سۭتۍ چھُ کھٮ۪نہٕ یِوان، تتھ چھُ لگان کم وق ڈائجسٹ گژھنس، شرپنس، بنسبت یُس غذا چمچہٕ سۭتۍ چھُ کھٮ۪نہٕ یِوان۔ أمۍ پرٛژھُکھ مسلمان عالمن، مسلمان آفیسرن، تۄہہِ کیٛاہ ریسرچ کوٚروٕ؟ فرمووُکھ، یُتھُے أسۍ اتھٕ سۭتۍ چھِ کھیوٚن لاگان، یِمن أنٛگجہِ گنٛڈو منٛز چھُ اکھ میٹیریل نیران، تتھ چھِ ونان پلازما۔ کیٛاہ چھِس ونان؟ پلازما۔ یِمو أنٛگجہِ گنٛڈو منٛز چھُ کھٮ۪وان کھٮ۪وان نیران اکھ میٹیریل اکھ، it called is plasma، تتھ چھِ ونان پلازما۔ اور سُہ چھُ اسہِ ہیلپ فُل، سُہ چھُ اسہِ مُمِن مددگار۔ ییٚمہِ ساتہٕ أسۍ غذا چھِ تناول کران، شرپنس منٛز چھُ یہِ میٹیریل سانہِ خٲطرٕ ہیلپ فُل، معاون و مددگار۔ اور تِمو کوٚر اعلان، پزیور چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے ژٔج مولوی صٲبس کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، گنجِ حکمت یِم حدیثِ مصطفیٰ، گنجِ حکمت یِم حدیثِ مصطفیٰ، اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ لُکھ کُکُن پکن، کُکُن پکن نہٕ، أسۍ پکو پتہٕ پتہٕ پننِس دِل کِس قرارس، پننِس چشمن ہٕنٛدِس شہجارس، محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ کرکھ نا از ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن شفا، یِم گرن منٛز بیمار تِمن شفا، یِم ہسپتالن منٛز بیمار تِمن شفا۔ پروردگار، یِم حاضریٖنن منٛز بیمار تِمن شفا، یِم غایبیٖنن منٛز بیمار تِمن شفا۔ آمین یا رب العالمین۔ چھُم تمنا یہ جگر لیل و نہار۔ مولوی انور سری پولیو رحمت اللہ، چھُم تمنا یہ جگر لیل و نہار، خواب منٛز وٕچھِ ہن رسولِ کردگار۔ رۄبا یہِ تمام جمع، رۄبا یہِ تمام جمع، رۄبا یہِ جماعت کرناوُن زیارت محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھُم تمنا یہ جگر لیل و نہار، خواب منٛز وٕچھِ ہن رسولِ کردگار۔ گر وٕچھن یک بار آں بحرِ کرم۔ ادب دار مولوی صٲب اوسمُت، لڑ لڑ شیلٲنس پروردگار۔ چانٮ۪ن تہٕ میانٮ۪ن احباب و اقاربن سان، ونن والٮ۪ن تہٕ بوزن والٮ۪ن سان۔ رۄبس دپان، پانہٕ چھم نہٕ تیٖژ عمل، پننہِ عملہِ سۭتۍ ہٮ۪کہٕ زیارت کٔرِتھ، مگر گرٕ وٕچھن یک بار آ بہرِ کرم۔ ییٚلہِ ژٕ گژھٮ۪م مہربان، ییٚلہِ ژٕ پنُن کرم تھایہِ ہم شاملِ حال، ییٚلہِ ژٕ پنُن فضل تھایہِ ہم شاملِ حال، تیٚلہِ دِیَم زیارت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گرٕ وٕچھن یک بار آ بہرِ کرم، سرورِ ملک و عرب شاہ عجم۔ مگر بہٕ کیٛاہ وَنہٕ؟ بہٕ وَنَے کینٛہہ تمنا درٛام نا بیٚیہِ لولام، کینٛہہ تمنا درٛام نا بیٚیہِ لولام۔ یا الہی رحمت کی آساں رہا۔ گوٚبرا، دٔچھنہِ اَتھٕ کھیوٚن چھُ پسند کران اسلام، پیغمبر اسلام صلی اللہ علیہ وسلم۔ یہِ کَمہِ اَتھٕ اوس کھٮ۪وان؟ کھوورِ اَتھٕ۔ فرموس، کُل بیمینک، دٔچھنہِ اَتھٕ کھےٚ۔ دوٚپُن، لا استطیع، تس کوٹھس چھُنہٕ طاقتٕے دٔچھنہِ اَتھٕ کھٮ۪نس، اے محمد صلی اللہ علیہ وسلم۔ برونٛہہ کُن چھِ وضاحت۔ أمۍ ووٚن، مےٚ چھُنہٕ طاقتٕے۔ رسول اللہ صلی اللہ علیہ وسلمس گُزریو یہِ گیرا۔ فرموس، لا استطعت، زانٛہہ دی نے طاقت پروردگار۔ راوی کرن پانے بیان، ما منعه الا الکبر۔ کیازِ أمۍ اوس نہٕ دٔچھُن اَتھٕ رُکومُت، مگر رُکومُت اوسُن تکبر کہِ وجہ، رُکومُت اوسُن متکبرانہ روشہِ اندر، رُکومُت اوسُن دٔچھُن اَتھٕ گھمنڈ تہٕ تکبرُک کردار آسنہٕ کہِ وجہ۔ یِتھ پٲٹھۍ ییٚتہِ تہِ ونان واریاہ، دپان، مےٚ کیٛاہ ضروٗرت چھُ دٔچھنہِ وٲرۍ لاگُن، مےٚ کیٛاہ ضروٗرت چھُ کھوورِ وٲرۍ نٮ۪بر کڑُن؟ زُو چھُم پنُن، جسم چھُم پنُن، یِتھ پٲٹھۍ خۄش گژھم تہٕ تِتھ پٲٹھۍ کرٕ۔ نہ، نہ، ژےٚ چھے نہٕ کٕہٕنۍ تہِ راے پنٕنۍ، ژےٚ چھے نہٕ کٕہٕنۍ تہِ قدم پنُن، ژےٚ چھے نہٕ کٕہٕنۍ تہِ مرضی پنٕنۍ، ژےٚ چھے پرٛٮ۪تھ کانٛہہ مرضی تابع تھاوٕنۍ رب العالمین سٕنٛدٮ۪ن احکاماتن، ژےٚ چھُے پنُن پرٛٮ۪تھ کانٛہہ قدم تابع تھاوُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، ہے تکبر کرن والیا، ہے گھمنڈ کرن والیا، لا استطعت، زانٛہہ دی نے طاقت پروردگار۔ راوی کرن بیان، فما رفعها الى فیہ، یوٚتام یہِ بدقسمت زِندٕ روٗد، توٚتام دیُتُس نہٕ دٔچھنِس اَتھس چٲنٛٹِس تام واتناونُکُے طاقت پروردگار۔ توٚتام دیُتُس نہٕ دٔچھُن اَتھٕ چٲنٛٹِس تام واتناونُک طاقتٕے پروردگار۔ سون کھیوٚن چھُ سُنت مبارکہس تابع، سون چیوٚن چھُ سُنت مبارکہس تابع۔ اسہِ آو وننہٕ، ییٚلہِ تُہۍ ترٛیش چیٚیِو، ترٛٮ۪ن شاہن منٛز چیٚزیو۔ گۄڈٕ کٔرزیو بسم اللہ، چیٚزیو اکھ دام۔ اگر سۭتۍ پٔرِوس الحمدللہ، کینٛہہ چھُنہٕ پرواے۔ پتہٕ چیٚزیو بیٛاکھ دام، کٔرزیو بسم اللہ۔ اگر سۭتۍ پٔرِوس الحمدللہ، کینٛہہ چھُنہٕ پرواے۔ پتہٕ اگر ییٖژ تۄہہِ ضروٗرت آسہِ، ترٛیٚیمِس شاہس منٛز چیٚزیو۔ ساینس چھُ از ونان، رسول اللہ صلی اللہ علیہ وسلم ہاو کیازِ دیُت یہِ اپروچ؟ دپان، یۄس یہِ وِنڈ پایپ چھِ، یۄس یہِ وِنڈ پایپ چھِ، اگر ترٛیش زیادٕ آسہِ لٔجمٕژ، اگر ژےٚ یِکوَٹہٕ چیٚیتھ، اتھ گوٚژھ نہٕ بلاسٹ گژھُن۔ کیٛاہ گوٚژھ نہٕ گژھُن؟ بلاسٹ، یہِ گٔژھ نہٕ پھٹٕنۍ۔ اگر ژےٚ یِکوَٹہٕ چیٚیتھ ترٛیش، ییٚلہِ ژٕ سٮ۪ٹھاہ زیادٕ ترٛیشہِ ہیوٚت آسٮ۪کھ، سٮ۪ٹھاہ زیادٕ تھٔرسٹی آسٮ۪کھ، سٮ۪ٹھاہ زیادٕ پیاسا آسٮ۪کھ، لہذا کٔرزِ فالو سنت مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یتھ چیزس بذاتہ دی پننِس سنت مبارکس کُن کنیکٹیویٹی، ریلیشن شپ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُ تمہِ چیزٕچ اہمیتس پٮ۪ٹھ دلالت کران۔ ییٚلہِ کُنہِ چیٖزس وَنہِ، یہِ چھُ میون سُنت رسول صلی اللہ علیہ وسلم، زانُن گژھِ، یہِ چھِ اَمہِ چیٖزٕچ اہمیت، امپارٹنس، عظمت۔ اوے فرمووُکھ، النکاح من سنتی، نکاح ہسا چھُ سون سُنت۔ فمن لم یعمل بسنتی، یُس نہٕ تۄہہِ منٛز میٲنِس سُنتس پٮ۪ٹھ گژھِ عمل پیرا، یُس نہٕ سون سنت اپنایہِ، تٔمِس کیٛاہ چھُ؟ فلیس منی، پس چھُنہٕ سُہ اسہِ اندر، اسہِ اندر چھُنہٕ سُہ کینٛہہ۔ تُہۍ کٔرۍزیو نکاح، وتزوجوا، تُہۍ کٔرۍزیو نکاح۔ نکاح کیٛازِ کٔرِو؟ فانی مکاثر بکم الامم۔ تُہنٛدِ نکاح کرنہٕ پتہٕ یُس تُہنٛدِ تعداد بڑِ، یُس یہِ تُہُنٛد تعداد بڑِ، ییٚمہِ اُمتُک تعداد بڑِ، تُہنٛدِس کثرتِ تعدادس پٮ۪ٹھ آسہِ فخر باقٕے اُممن مقابل پننِس اُمتس پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ مقصد چھُ، ییٚمہِ اُمتُک تعداد گژھِ بڑُن، ییٚمہِ اُمتُک تعداد گژھِ۔ We have to. It is totally prohibited. We too, we have to. أسۍ چھِ زٕ، زٕے چھِ اَسہِ پسنٛد، چھِنا ونان؟ آز چھُ لیکھِتھ یپٲرۍ آسان، دو سے معافی، ایک ہی کافی۔ دو سے معافی، ایک ہی کافی۔ غلط۔ رسول فرماوان صلی اللہ علیہ وسلم، زیادٕ تھٲیِو پنُن عیال، زیادٕ تھٲیِو پنٕنۍ اولاد، تُہنٛدِس زیادٕ تعدادس پٮ۪ٹھ آسہِ فخر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے فرمووُکھ یتھ امتس قرآن پاکن سورہ نساء اندر کیٛاہ فرمووُکھ؟ فانكحوا ما طاب لكم من النساء مثنى وثلاث ورباع۔ سورہ نساء ابتدائی آیات۔ فانكحوا ما طاب لكم من النساء۔ اے میانہِ اُمتیو، رب چھُ ونان، کٔرِو یِمن مستوراتن منٛز یِمن سۭتۍ یژھان چھُو نکاح تِمن سۭتۍ۔ کٔژن سۭتۍ؟ دۄن دۄن سۭتۍ، ترٛٮ۪ن ترٛٮ۪ن سۭتۍ، ژورن ژورن سۭتۍ۔ تتہِ چھِ گۄڈٕ زٕ، پتہٕ چھِ ترٛےٚ، پتہٕ کٔژ چھِ؟ ہے، دۄن دۄن سۭتۍ کٔرۍزیو نکاح، ترٛٮ۪ن ترٛٮ۪ن سۭتۍ کٔرۍزیو نکاح، ژورن ژورن سۭتۍ کٔرۍزیو نکاح۔ ییٚتہِ چھُ یہِ واز گژھان گوٚبُے پہم، چھُنہ گژھان؟ نہ چھُ پرنہٕ یہِ واز ییٚتہِ زیادٕ۔ بدقسمتی چھِ، ییٚتہِ چھُ بدکٲری ہُنٛد دروازٕ یَلہٕ، ییٚتہِ چھُ بے حیٲیی ہُنٛد دروازٕ یَلہٕ، مگر دوٚیمہِ نکاحُک دروازٕ چھُنہٕ یَلہٕ۔ یِم میریڈ چھِ، تِمن متعلق چھِ میلان کمپلینٹ، شکایت۔ تِم ہسا چھِ غلط کران۔ اگر نہٕ تِمن شِکم سیری ٲس گژھان أکِس پٮ۪ٹھ، تِمن چھُ قرآن ونان، تیٚلہِ کٔرِو زٕ، تیٚلہِ کٔرِو ترٛےٚ، تیٚلہِ کٔرِو ژور۔ ییٚتہِ چھِ دپان، بدکٲری ہُنٛد دروازٕ تھٲیِو یَلہٕ، مگر دوٚیمہِ نکاحُک دروازٕ مہٕ تھٲیِو یَلہٕ، ترٛیٚیمہِ نکاحُک دروازٕ مہٕ تھٲیِو یَلہٕ۔ اگر 30 ؤرِش کوٗر گژھِ مۄنٛڈ، تٔمِس چھُنہٕ اَمہِ پتہٕ نیٚچوٗ پنٕنۍ، کوٗر پنٕنۍ دوٚیمہِ نکاحُک اجازت دِوان۔ دپان چھُ، وۄنۍ چھُنہ مےٚ کوٚرمُت اَکہِ لٹہِ، وۄنۍ چھُنہٕ از مےٚ بچہِ، وۄنۍ کرٕ نہٕ بہٕ دوٚیِم نکاح۔ کاش پوٚرمُت آسہِ۔ عبداللہ ابن مسعود رضی اللہ تعالی عنہ کرن بیان، اگر کنفرم آسہِ، کنفرم، تھوڑا تھٲیِو یہِ لوٚت پہن، اگر کنفرم آسہِ، کیٛاہ؟ مےٚ چھِ زندگی ہٕنٛدۍ 10 دۄہ، مےٚ چھِ زندگی ہٕنٛدۍ، یہِ چھُ ونان عبداللہ ابن مسعود رضی اللہ تعالیٰ، یہِ کُس صحابی چھُ ونان؟ یُس صحابی تِمن ژورن منٛز چھُ شٲمِل۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، خذوا القرآن بأربع، یہِ قرآن رٔٹِو کٔژن نِش؟ ژورن نِش۔ یہِ چھُ مسلم کتاب فضائل الصحابہ۔ یہِ قرآن رٔٹِو ژورن نِش۔ تِمن منٛز چھُ اکھ من عبداللہ ابن مسعود رضی اللہ تعالی عنہ۔ یہِ قرآن مجید ہیٚچھزیو کٔمِس نِش؟ عبداللہ ابن مسعود رضی اللہ تعالی عنہس نِش، ییٚمِس ونان چھِ صاحب النعلین۔ کیٛاہ چھِس ونان؟ صاحب النعلین۔ یہِ اوس تُلان کھۄربانہِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سیرت نگار چھِ لیکھان، یہِ اوس تُلان کھۄربانہِ مبارک، یہِ اوس تُلان رسول اکرم صلی اللہ علیہ وسلم سُنٛد یہِ پایے مبارکان منٛز چپٕنۍ آسہِ ہے، بوٗٹھ آسہِ ہے پننٮ۪ن اتھن منٛز۔ کینٛژو سیرت نگارو چھُ لیوٚکھمُت، پتہٕ اوس انان، پتہٕ اوس تھاوان پننِس سیٖنس نِش، دپان اوس، ییٚتی شوٗبہِ یِمن کھۄربانہِ مبارکہن جاے۔ پتہٕ اوس تھاوان پننٮ۪ن أچھن نِش، دپان اوس، أچھن پٮ۪ٹھ شوٗبہِ اتھ کھۄربانہِ مبارکہس جاے۔ پتہٕ اوس تھاوان پننِس کلس پٮ۪ٹھ، دپان اوس، کلس پٮ۪ٹھ شوٗبہِ کھۄربانہِ مبارکہن جاے۔ یِم کھۄربانہِ مبارک پننٮ۪ن پایے مبارکہن اندر پیش اوس کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٗتاہ محبت عقیدت ٲس صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین پننِس محبوب پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے ژٔج مولوی صٲبسٕے کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ یُتھ نہٕ محرم وٕچھِتھ تُہۍ بامبرِو، وۄنۍ کھالن کرٛہِنۍ جنڈٕ، کھالن نا۔ تُہۍ ؤنۍزیو، ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ رحمت بے حد سوٗزِنکھ بٲری، اصحاب سٲری سٲنۍ سردار۔ چون منہج کیٛاہ مولوی صٲب؟ سٲری زانُکھ مقبول بٲری، اہل بیت مہاجر بیٚیہِ انصار، مشہوٗر تِہنٛزٕے برخوردٲری، اصحاب سٲری سٲنۍ سردار۔ ژٕ کیٛاہ کرکھ؟ صبحکہِ وقتہٕ کر تہٕ بیدٲری، ناد چھُے لایان پانہٕ غفار۔ انورا رحمتس وۄمیدوٲری، اصحاب سٲری سٲنۍ سردار۔ دپان اگر زندگی ہٕنٛدۍ 10 دۄہ آسن مےٚ باقٕے، معلوم آسم زندگی ہٕنٛدۍ 10 دۄہ چھِ باقٕے، 10 دۄہن تہِ کرِ نہٕ نکاح بغٲر پسند روزُن عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ 10 دۄہن تہِ کرِ بانکاح پسند روزُن عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ کیازِ؟ حبب الی من الدنیا۔ مسلمانو، یہِ دُنیا یُس کمزور چھُ، کوٗتاہ کمزور؟ لو كانت الدنيا تعدل عند الله جناح بعوضة ما سقى شربة من ماء۔ دپان، ہرگاہ یہِ دُنیا آسہِ رب العالمینس نزدیٖک مچھِ ہٕنٛدِس پرس برابر وزن تھاوان، ما سقى كافرا شربة من ماء، اکھ تریشہِ تام تہِ دی ہے نہٕ ییٚمہِ دُنیا منٛز کٲفرس تیٚلہِ پروردگار۔ مگر دُنیاہس چھُنہٕ مچھِ ہٕنٛدِس پرس برابر تہِ وزن عند اللہ، عند اللہ چھُنہٕ دُنیاہس یوٗتاہ تہِ وزن۔ اوے فرمو رسول اللہ صلی اللہ علیہ وسلم، أکِس بندس آو اختیار دِنہٕ، دُنیا گژھِ کِنہٕ آخرت؟ أمۍ بندن کوٚر آخرت پسند۔ سُہ بندٕ گوٚو بندے خاص محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول صلی اللہ علیہ وسلمو کوٚر نہٕ دُنیا پسند، رسول صلی اللہ علیہ وسلمو کیٛاہ کوٚر پسند؟ آخرت۔ مگر امہِ باوجوٗد فرموو، حبب الی من الدنیا۔ دُنیا چھُنہٕ اَسہِ پسند، مگر دُنیاہس منٛز چھِ اَسہِ کینٛہہ چیٖز پسند، کینٛہہ چیٖز چھِ اَسہِ، یُس چیٖز تِمن آسہِ پسند، سُہ گژھِ نا اُمتیس تہِ آسُن۔ فرموو، گۄڈٕنیُک چیٖز چھُ اَسہِ پسند الطیب۔ مرد ٲسِتھ گژھِ خوشبو ملٕنۍ، عطر ملٕنۍ، نفاست پسند گژھِ بنُن، صاف گژھِ روزُن۔ مسلمان گژھِ نہٕ آسُن، اللہ بچٲیِن، ناپاک۔ گندگی چھنہٕ اسلامن پسند کٔرمٕژ۔ مسلمان کیٛاہ گژھِ آسُن؟ صاف پاک۔ أمِس آو وننہٕ، لا صلاة الا بطہور، نمازٕے چھے نہٕ یوٚتام نہٕ پاک آسہِ، یوٚتام نہٕ صاف آسہِ، یوٚتام نہٕ طہارت آسہِ۔ صفٲیی چھے پسند۔ ییٚلہِ مرد چھُکھ، تیٚلہِ مٔلۍ زِ پننِس پانس عطر تہٕ مُشُک۔ کیازِ؟ رسول اکرم صلی اللہ علیہ وسلم فرمو، پننٮ۪ن مسجدن تہِ ٲسۍزیو عطر ملان، مُشُک چھکان۔ پننٮ۪ن مسجدن تہِ ٲسۍزیو مُشُک چھکان۔ أسۍ چھِنہٕ گامن منٛز ڈُوَن پھش تہِ دِوان، دِوان چھا؟ معاف کٔرۍزیو مےٚ، بہٕ تہِ چھُس گامکُے، تُہۍ تہِ چھِو گامکی۔ ریٖل چھِ بنان، پتہٕ ما گژھن مےٚ گامٕکۍ ناراض، ہے، معٲفی ہسا دیٖزیو مےٚ، معٲفی ہسا دیٖزیو، اگر کٲنٛسہِ مُشکِل گژھِ۔ کیٛازِ؟ بازرس منٛز چھِ تھاوان ڈُوَن وول تہِ مسجد، لِوَن وول تہِ مسجد۔ أسۍ چھِنہٕ پتہٕ نہ نٮ۪مازٕے پران، نہ چھِ أسۍ ڈُوَن پھشی دِوان، کمٕے پہم چھِ أسۍ مسجد منٛز اژان، چھِنہ؟ سانٮ۪ن مسجدن منٛز چھُنہٕ تمہِ انداز صفٲیی ہُنٛد اہتمام آسان، مگر کاش اسہِ پتہ آسہِ ہے، کاش اسہِ پوٚرمُت آسہِ ہے۔ یا اوس کرٛہنہِ ژمہِ ہُنٛد مسلمان مرد یا مسلمان زٔنۍ، یۄس حبشِچ ٲس، یۄس مسجد نبویس ڈُوَن واجِنۍ ٲس در وقت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ تہِ کۭژاہ خۄش قسمت۔ یۄس تپٲری ٲس صفٲیی کران، ییٚتھس جبیٖنِ مبارک جھُکاوان اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس تپٲرۍ اوس اتھٕ لاگنُک دِوان موقعہٕ پروردگار، ییٚتھس پنُن جبیٖنِ مبارک اوس سجدے مبارکس منٛز پیش کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے وٕچھُکھ نہٕ مسجد نبویس منٛز دۄن ترٛٮ۪ن دۄہن، معلوم کوٚرُکھ۔ یتھ مسجد ٲس ڈُوَن واجِنۍ، یتھ مسجد ٲس صفٲیی کرن واجِنۍ کوٗرا، مگر سۄ کوٗر چھنہٕ نظرِ گژھان روحٲنی مٲلِس محمد رسول اللہ صلی اللہ علیہ وسلم۔ کاش اسہِ واز تگہِ ہے بوزُن تہٕ پرُن۔ نہ توٚگ مےٚ پرُن، نہ توٚگ مےٚ بوزُن۔ فرموکھ، ہے، ڈُوَن واجِنۍ ٲس کوٗرا، سۄ کوٗر کوٚت گٔے؟ عرض کوٚرُکھ، سۄ حض گُزرے یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم مسلمان راتس دۄہس چھِ ونان، علمِ غٲب، علمِ غٲب، علمِ غٲب۔ اگر تِمن ونو، یہِ کیٛاہ دٔلیٖلہ؟ رسول اللہ صلی اللہ علیہ وسلم چھِ پرژھان، سۄ ڈُوَن واجِنۍ کتہِ چھِ؟ سۄ ڈُوَن واجِنۍ؟ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، سۄ گُزرے۔ فرمووُکھ، تۄہہِ نے مےٚ اطلاع دِژوٕ، تۄہہِ نے مےٚ خبرے دِژوٕ۔ سۄ حض کٔر اَسہِ راتھ کیُتھُے دفن، تُہۍ ٲسِو آرامِ مبارکس اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ زون نہٕ مُنٲسِب تُہنٛدِس آرامِ مبارکس خلل ترٛاوُن۔ وٕچھ جواب آسٕنۍ کیٛاہ گٔے، پننِس زِٹھِس قدردان آسٕنۍ کیٛاہ گٔے۔ تُہۍ ٲسِو آرامِ مبارکس اندر، اَسہِ زون نہٕ مُنٲسِب۔ تُہۍ چھِو نبوتٕچ ذمہٕ دٲری نکھٕ والان، تۄہہِ چھِ تھکاوٹ آسان، تُہۍ چھِو کمٕے پہم آرامِ مبارک کران۔ اَسہِ زون نہٕ مُنٲسِب آرامِ مبارکس خلل ترٛاوُن یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، نہ سا، تۄہہِ پزِ ہے اطلاع کرٕنۍ، تۄہہِ پزِ ہے اطلاع۔ کینٛژن رِوایتن منٛز چھُ آمُت، یِمو نیوٗ یہِ ہلکہٕ، یِمو دوٚپ، یہِ چھِ ڈُوَن واجِنۍ۔ فرمووُکھ، نہ، نہ، ؤلِو مےٚ ہٲیِو تٔمۍ سٕنٛز قبر، قبرِ پٮ۪ٹھ پرٮ۪س جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھَنہٕ عام کوٗرا، یہِ چھِ سۄ کوٗر یۄس مسجد شریفس ٲس صفٲیی کرن واجِنۍ، مسجد شریفس ٲس ڈُوَن واجِنۍ۔ أمِس دی پنُن مقام تہٕ وقار محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجدن تہِ ٲسۍزیو عطر چھکان، مسجدن تہِ ٲسۍزیو خوشبو ملان، پننِس پانس تہِ ٲسۍزیو مرد ٲسِتھ خوشبو ملان۔ خاتوٗن ہیٚکہِ عطر مٔلِتھ کالچس شۄنٛگن وقتن پننِس خاوندس زیادٕ پہم پانس کُن رٲغب کرنہٕ خٲطرٕ۔ خاتوٗن ہیٚکہِ شۄنٛگن وقتن مُشُک مٔلِتھ پننِس خاوندس خۄش کرنہٕ خٲطرٕ، مگر صُبحن بیدار گژھنہٕ پتہٕ گژھِ یہِ مُشُک کرٕنۍ زٲیِل۔ کیازِ فرمووُکھ، خاتوٗن گژھِ نہٕ وۄپر مردس ہاوٕنۍ مُشُک۔ اگر کانٛہہ خاتوٗن مُشُک مٔلِتھ درٛایہِ، غرض اوسُس میون مُشُک تُلن یِم غٲر محرم۔ فرمووُس محمد رسول اللہ صلی اللہ علیہ وسلم، فہی قد وقد، سۄ چھِ حُستہٕ یِژھ، فہی زانیہ، سۄ چھِ بدکار، سۄ چھِ بدکار۔ مُشُک مٔلۍ زِ نہٕ کینٛہہ۔ مُشُک ہیٚککھ ژٕ مٔلِتھ، میک اپ ہیٚککھ ژٕ کٔرِتھ، زیب و زیٖنتُک اہتمام ہیٚککھ ژٕ کٔرِتھ، مگر کالچن پنُن خاوند خۄش کرنہٕ خٲطرٕ، پننِس خاوندس پانس کُن زیادٕ رغبت پھِرنہٕ خٲطرٕ ہیٚککھ ژٕ کالچس پنُن پان زیب و زیٖنتس منٛز پیش کٔرِتھ۔ اجازت دیُتُے اسلامن، اجازت دیُتُے پیغمبر اسلام صلی اللہ علیہ وسلم۔ اوے چھُ، ییٚلہِ تُہۍ حدیث پٔرِو، تُہۍ چھِو زانن وٲلۍ، بہٕ پاوٕ یاد یوت۔ حدیثس منٛز چھُ ہٲیِتھ، ییٚلہِ برونٛٹھ ٲسۍ نیران یِم مُسلمان سفرس، یِمن آو وننہٕ، تُہۍ ٲسۍزیو نہٕ اطلاع دِنہٕ بغٲر پننِس گرس منٛز اچانک نمودار گژھان۔ تُہۍ ٲسۍزیو گۄڈٕ اطلاع دِوان، ییٚلہِ تُہۍ سفرٕ پٮ۪ٹھ ٲسِو 10 دۄہہِ واپس یِوان، 20 دۄہہِ واپس یِوان، ریٚتۍ واپس یِوان۔ یہِ چھُ صحیح حدیث، تُہۍ پٔرۍزیو میٲنۍ گوٚبر۔ یِمن اوس وننہٕ یِوان، گۄڈٕ دیٖزیو انفارمیشن کٕمن؟ پننٮ۪ن گرِکٮ۪ن۔ کیازِ؟ چٲنۍ خاندارِنۍ تھاوِ پنُن پان ژےٚ استقبال خٲطرٕ تیار۔ استقبال خٲطرٕ؟ استقبالس چھِ واریاہ معنی، تۄہہِ توٚرا فکرِ؟ ژٕ آسکھ 20 دۄہہِ آمُت، ریٚتۍ آمُت، ژےٚ پیٚیی پننہِ خاندارنہِ نِش گژھنٕچ ضروٗرت۔ یہِ چھُ دیٖن، یہِ چھُ ہیٚچھُن۔ ژےٚ پیٚیی ریٚتۍ سفرٕ پٮ۪ٹھ واپس یِنہٕ پتہٕ پننہِ گرٕ واجنہِ نِش قریب گژھنٕچ ضروٗرت۔ یہِ نہٕ اچانک اژکھ ریٚتۍ گرس اندر، خاندارنہِ آسہِ صفٲیی ہُنٛد اہتمام کرنَے۔ اللہ اکبر۔ یُتھ نہٕ ژٕ اچانک اندر اژکھ تہٕ نفرت گژھی ژےٚ پننہِ خاندارنہِ ہٕنٛز، اگر نہٕ تٔمۍ صفٲیی ہُنٛد اہتمام اوس۔ وٕچھ اسلامٕچ بلوغت کیٛاہ چھِ، اسلامٕچ فصاحت کیٛاہ چھِ۔ فرمووُکھ، مُشُک مٔلۍزیو مسجدن تہِ، پننِس پانس تہِ۔ یہِ چھُ پسند جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور دوٚیِم چیٖز، والنساء، نیک گرٕ واجِنۍ چھُ پسند محمد رسول اللہ صلی اللہ علیہ وسلم۔ نیک گرٕ واجِنۍ کر گژھِ حٲصِل؟ ییٚلہِ نکاح کرو۔ امیُک مطلب گوٚو نکاح چھُ پسند جناب نبی برحق صلی اللہ علیہ وسلم۔ مگر کُس نکاح؟ الدنيا كلها متاع وخير متاع الدنيا المرأة الصالحة۔ یہِ دُنیا چھُ پوٗنٛجی، یہِ دُنیا چھُ سرمایہ، یہِ دُنیا چھُ نفع، یہِ دُنیا چھُ فٲیدٕ، مگر فٲیدٕ میوٗل تٔمسٕے ییٚمِس نیک گرٕ واجِنۍ کٔر عطا پروردگارن۔ ییٚمِس نیک نکاح کوٚر عطا پروردگارن، ییٚمِس نیک جوڑٕ کوٚر عطا پروردگارن۔ اوے فرمووُکھ، ییٚلہِ تُہۍ خاتوٗن وٕچھنہِ گٔژھِو، تنكح المرأة لأربع، أمِس خاتوٗنہِ سۭتۍ چھُ نکاح کرنہٕ یِوان ژور چیٖز وٕچھِتھ، لمالها ولحسبها ولجمالها ولدينها، فاظفر بذات الدين تربت يداك۔ گوٚبرو، یاد آسہِ تھٲیزیو۔ عزیزو، یاد آسہِ تھٲیزیو۔ کٲنٛسہِ خاتوٗن سۭتۍ چھُ نکاح یِوان کرنہٕ ژور چیٖز وٕچھِتھ، لمالها، تٔمۍ سُنٛد مال وٕچھِتھ، ولحسبها، تٔمۍ سُنٛد ذات وٕچھِتھ، ولجمالها، تٔمۍ سٕنٛز خوٗبصوٗرتی وٕچھِتھ، ولدينها، تٔمۍ سٕنٛز دیٖندٲری وٕچھِتھ۔ مگر اگر مےٚ پرٛژھکھ مشور محمد رسول اللہ صلی اللہ علیہ وسلم، رسول صلی اللہ علیہ وسلم چھِ مشور دِوان، فاظفر بذات الدين تربت يداك۔ مال ٲسِن کمٕے، حسب نسب ٲسِن کمزور، خوٗبصوٗرتی ٲسِن کمٕے، مگر اگر دیٖندٲری آسٮ۪س رۄبن کٔرمٕژ عطا، فاظفر بذات الدين تربت يداك، دیٖندٲری دیٖزِ ترجیح، خاک آلوٗد کرِ چٲنۍ اتھٕ پروردگار۔ ییٚلہِ مےٚ پرٛژھکھ مشور کٔمِس؟ پننِس دِل کِس قرار، پننِس چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم، دیٖندٲری دیٖزِ ترجیح۔ یُتھ نہٕ ہش کٲنٛٹھ ژھانٛڈکھ، ہش کٲنٛٹھ ژھانٛڈوا؟ نۄشہِ کٲنٛٹھ ژھٲنٛڈزِ۔ تی ژھانٛڈکھا؟ داج ژھانٛڈکھ، دہیج ژھانٛڈکھ، ڈاوری ژھانٛڈکھ، مکان ژھانٛڈکھ، دُکان ژھانٛڈکھ، بنگلہٕ وٕچھکھ، باغ وٕچھکھ، دینار وٕچھکھ، درہم وٕچھکھ۔ یہِ چھُ سورُے عارضی تہٕ وقتی۔ دینار چھُنہٕ پوشوُن کینٛہہ، خوٗبصوٗرتی چھَنہٕ پوشوُن کینٛہہ۔ کیٛازِ؟ خوٗبصوٗرتی چھِ ختم گژھن واجیٚنۍ۔ چھِنا ونان؟ لۄکچار جوانی تہٕ بُجر، یِم چھِ در لمحات۔ خالد چھُ ونان پننِس نعتس منٛز، وۄنۍ لۄکچار جوانی تہٕ بُجر، یِم چھِ در لمحات، مگر یِم گُزرنس ما چھِ لگان تٲر اِنسانو۔ کلس کولسٹرول تیوٗت تھوٚد، اتہِ چھُ مسٕے مۄکلیومُت۔ ہینگرٮ۪ن دِ نظر، یِم چھِ گٔمٕتۍ سفید، چھِنہ گٔمٕتۍ سفید؟ ریشس دِ نظر، اتہِ چھُ گوٚمُت سفید ریش۔ دپان، یِم گُدرنس ما چھِ لگان تٲر انسانو۔ وۄنۍ کیٛاہ چھُکھ ونان؟ کتھ چھُکھ دپان، یہِ زر تہٕ زمیٖن، یہِ چھُ سورُے میون۔ کتھ چھُکھ دپان، یِم زر تہٕ زمیٖن، یہِ چھُ سورُے میون۔ یِہُنٛد یہِ گۄڈٕ اوس تِم کتہِ نادان انسانو۔ یِہُنٛد یہِ گۄڈٕ اوس تِم کتہِ نادان انسانو۔ وۄنۍ کیٛاہ چھُ سون پیغام؟ ییٚتہِ اور کٔرِتو تور کیُتھ سامان انسانو۔ ییٚتہِ یور کٔرِتو تور کیُتھ سامان انسانو۔ ٲسِن مال کمٕے، ٲسِن خوٗبصوٗرتی کمٕے، دیٖندٲری دِزِ ترجیح۔ دیٖندٲری کیٛازِ دِکھ ترجیح؟ دیٖندارسٕے آسہِ پتہ نکاح کیٛاہ گوٚو، معاف کٔرۍزیو مےٚ۔ دیٖندارسٕے آسہِ پتہ خاندارِنۍ گٔے کیٛاہ۔ دیٖندارسٕے آسہِ پتہ خاندار، دیٖندارسٕے آسہِ پتہ رشتہٕ دٲری۔ نتہٕ چھُکھ ژٕ از وٕچھان کالہٕ رشتہٕ صُبحن تضاد، کالہٕ رشتہٕ صُبحن پنچات، کالہٕ رشتہٕ صُبحن مٔردادن، کالہٕ رشتہٕ صُبحن ڈسپیوٹ۔ یہِ کیٛاہ وجہ؟ نہ چھِ لڑکس پتہ رشتہٕ دٲری کیٛاہ گٔے، نہ چھِ بچی پتہ رشتہٕ دٲری، نہ چھِ کورِ مٲلِس پتہ رشتہٕ دٲری کیٛاہ گٔے، نہ چھِ گوٚبرٕ مٲلِس پتہ رشتہٕ دٲری کیٛاہ گٔے۔ ییٚلہِ ژٕ دیٖنس دِکھ ترجیح، دیٖندار لڑکس آسہِ پتہ۔ مےٚ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ فرموو؟ خیرکم خیرکم لأہلہ۔ دۄیہِ لٹہِ۔ یہِ چھُ اسمِ تفضیل، ییٚتہِ چھُ فاروق صٲب تہِ۔ بٹہٕ کوٹُک حض۔ یِم چھِ اَسہِ فارغ، کلیت السلفیہٕکۍ۔ اور یپٲرۍ چھِ یِم گۄڈٕنِکۍ سٹوڈنٹ اَسہِ، گۄڈٕنِکۍ طالب علم اَسہِ۔ اور وٕنکیٚنس تہِ چھِ یِم اَسہِ سینیرو منٛز۔ اللہ تعالیٰ کٔرنَس عمرِ برکت، عیالس رٲچھ، تُہنٛدِس عیالس سان، سٲنِس عیالس سان۔ ییٚلہِ یہِ آسہِ، میٲنۍ چھَنہٕ ضروٗرت کینٛہہ۔ یہِ ٲسۍزیو زانان۔ ییٚلہِ فاروق صٲب آسہِ، تیٚلہِ چھَنہٕ میٲنۍ ضروٗرت، کیٛازِ یِم چھِ فارغ اَسہِ۔ ییٚتہِ چھُ اَسہِ رقیب صٲب تہِ پنُن گوٚبُر۔ یہِ تہِ چھُ واز پران، چھُنہ پران؟ اللہ تعالیٰ کٔرِن أمِس تہِ عمرِ برکت۔ ییٚتہِ چھُ اَسہِ سریٖر صٲب تہِ بیٛاکھ گوٚبُر، چھُنہ؟ تٔمِس تہِ کٔرِن عمرِ برکت۔ بیٚیہِ تہِ چھُ بیٛاکھ گوٚبُر، عبدالواحد صٲب، چھُنہ؟ تٔمِس تہِ کٔرِن برکت۔ تۄہہِ چھو برکت، یہِ چھو نا؟ مگر اَسہِ کُن چھُو کمٕے پہمتھ۔ برکت چھو، مگر اَسہِ کُن چھُو کمٕے پہمتھ۔ نہ، نہ، اَسہِ کُن یِیِو زیادٕ پہمتھ۔ ییٖوا؟ انشاءاللہ۔ اَسہِ کُن یِیِو زیادٕ پہمتھ۔ تۄہہِ چھو برکت دِژمٕژ اللہ تعالیٰ ہن۔ اللہ تعالیٰ کٔرنو مزید برکت عطا۔ مےٚ چھُ سُہ منظر یاد، ییٚلہِ ییٚمہِ مسجد ہٕنٛدِ نسبت ییٚتھس پروگرام اوس۔ سُہ چھُ تاریخی پروگرام جمعیت اہل حدیث جموں کشمیر کٮ۪ن پروگرامن منٛز۔ تاریخی پروگرام چھا؟ نہ صرف تۄہے یوت، ییٚتہِ نہٕ اہل حدیثن تکبر گژھِ۔ ییٚتہِ چھِ حنفی برادری ہو سُہ کردار یُس تھکُن لایق۔ آز چھُ تمہِ پتہٕ مشتاق احمد ویری یور یِوان، ییٚتہِ چھِ حنفی برادری سلام کران۔ تُہنٛدِس اخوتس، تُہنٛدِ برادری، تُہنٛدِس ایثارس، تُہنٛدِس جذبس، تُہنٛدِس رٕژرس، اللہ تعالیٰ کٔرِن ییٚتہِ کٮ۪ن حنفین تہِ آباد، اہل حدیثن تہِ آباد، تُہنٛز برادری پھۄلرٲیِن تہٕ پھوٗلرٲیِن پروردگار۔ یُس تۄہہِ یہِ عظیٖم تعمیٖر وجوٗدس منٛز اوٚنوٕ، امہِ ذٔریعہٕ کٔرنو اللہ تعالیٰ دُنیاہس اندر تہِ کامیاب، ٲخرتس اندر تہِ کامیاب۔ آمین۔ خیرکم خیرکم لأہلہ۔ تۄہہِ منٛز کُس چھُ بہتر؟ اہل حدیث۔ اہل حدیث چھا بہتر؟ حنفی چھا بہتر؟ دپان خیرکم خیرکم دۄیہِ لٹہِ۔ تۄہہِ مسلمانو منٛز چھُ بہتر سُہ یُس پننہِ گرٕ واجنہِ سۭتۍ رُت آسہِ۔ تتہِ چھُنہٕ ہٲیِتھ حنفی، اہل حدیث، جمٲعت، تبلیغی، دیوبندی۔ یِم گٔے پوش۔ یِمن پوشن چھُ پنُن پنُن مُشُک سارنٕے۔ اور یہِ چھُ باغ، اتھ باغس گژھِ رٲچھ کرُن پروردگار۔ گژھٮ۪س نا کرُن؟ یِمن سارنٕے پوشن چھُ پنٕنۍ اہمیت تہٕ افادیت۔ کٲنٛسہِ گژھِ نہٕ تکبر گژھُن، بٕے چھُس کینٛہہ تام۔ یُتھ نہٕ اہل حدیثس تکبر گژھِ، یُتھ نہٕ حنفیس تکبر گژھِ، یُتھ نہٕ تبلیغیس تکبر گژھِ، یُتھ نہٕ دیوبندیس تکبر گژھِ، پننہِ جایہِ بٕے چھُس کینٛہہ تام۔ سُہ چھُنہٕ وٕچھان قیلس تہٕ قالس، سُہ چھُ وٕچھان دِل کِس۔ إن الله لا ينظر إلى صوركم وأموالكم ولكن ينظر إلى قلوبكم وأعمالكم۔ دپان، سُہ چھُنہٕ وٕچھان نہ تُہنٛدٮ۪ن صوٗرتن، نہ تُہنٛدِس مالس۔ اللہ تعالیٰ کتھ چھُ وٕچھان؟ اللہ تعالیٰ چھُ وٕچھان تُہنٛدٮ۪ن دِلن تہٕ تُہنٛدٮ۪ن عملن۔ اگر حنفی بٲیِس عمل آسہِ سانہِ کھۄتہٕ رٕژ، سُہ چھُ واریاہو طریٖقو سانہِ کھۄتہٕ بہتر۔ اگر اہل حدیثس آسہِ عمل رٕژ، سُہ چھُ واریاہو طریٖقو سانہِ کھۄتہٕ۔ ژےٚ گژھِ عقیدٕ آسُن درست، ایمان آسُن صحیح، توحید آسُن صحیح، بیٚیہِ گژھٮ۪س عمل صالحُک توفیق دیُن ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ کُس چھُ بہتر؟ یُس پننہِ خاندارنہِ سۭتۍ بہتر آسہِ۔ کوٗتاہ بہتر؟ خطبہ نکاح چھُنہ؟ مایِک چھو تۄہہِ اصل، اوے موٗجوٗب نیوٗ مےٚ زیادٕ ٹایم، نتہٕ چھُس نہٕ بہٕ یوٗت ٹایم نِوان کینٛہہ۔ آز دِمو تۄہہِ بہٕ مایکہِ تہِ واریاہ نمبر۔ یۄس ییٚتہِ مایِک چھِ، یہِ چھِ واریاہ اصل مایِک۔ ییٚتہِ اگر 2 گھنٹن تہِ بولہِ انسان، تھکہِ نہٕ۔ آز چھِ مےٚ گٔمٕژ واریاہ کٲلۍ اہل حدیث مسجد منٛز رٕژ مایِک نظرِ۔ نتہٕ چھَنہٕ اہل حدیثن مایکا وایکا ٹھیٖک آسان۔ آز چھِ اللہ تعالیٰ ہن دیُتمُت یِمن مورِکٮ۪ن توفیق، یِمن چھِ اصل مایِک۔ فرماوان، تۄہہِ منٛز گوٚو اصل سُہ یُس پننہِ گرٕ واجنہِ سۭتۍ رُت آسہِ۔ ژےٚ تہٕ مےٚ کٔژ آو وننہٕ؟ زٕ زٕ، ترٛےٚ ترٛےٚ، ژور ژور۔ زیادٕ ہٮ۪کو أسۍ ژور کٔرِتھ، زیادٕ کھۄتہٕ زیادٕ۔ کٔژ؟ ژور۔ مگر رسول اللہ صلی اللہ علیہ وسلمس ٲسۍ 11 نکاح۔ بیک ٹایم ٲسۍ نو۔ بیک ٹایم کٔژ ٲسۍ؟ نو۔ 11 سانہِ ماجہِ چھِ گُزریمژٕ۔ یِمن اندر انہرِش ٲس اکٲے، سۄ گٔے عائشہ صدیقہ رضی اللہ تعالیٰ۔ باقٕے آسہٕ یِمن اکھ اکھ زٕ زٕ نکاح ٲس۔ اکھ ٲس کنیز یِمو منٛز، ییٚمہِ سٕنٛدِ بطنِ مبارکہٕ اکھ اولاد چھُ، ییٚمِس ناو اوس، کیٛاہ اوسُس ناو؟ ابراہیم رضی اللہ تعالیٰ۔ أمِس اوس ناو ماریا قبطیہ رضی اللہ تعالیٰ عنہا۔ یِمن 11 ماجن سۭتۍ کیُتھ اوس سون روحٲنی مول محمد رسول اللہ صلی اللہ علیہ وسلم؟ چھُ اکھ انگریز سکالر لیکھان، یِمو پوٚرمُت میانیو گوٚبرو آسہِ۔ دوٚپُن، no one is accepted on his own except the Prophet of Islam. کٕہٕنۍ چھُنہٕ پننٮ۪ن نِش قابلِ قبوٗل۔ گۄڈٕ گژھِ گرٕ واجِنۍ مانٕنۍ۔ ییٚمِس گرٕ واجِنۍ مانہِ دیٖندار، سُے گوٚو دیٖندار۔ ییٚمِس نہٕ گرٕ واجِنۍ مانہِ دیٖندار، سُہ گوٚو نہٕ دیٖندار۔ أمۍ انگریزن چھُ ووٚنمُت، کٕہٕنۍ چھُنہٕ پننٮ۪ن نِش قابلِ قبوٗل، مگر گۄڈٕنٮ۪تھ چھُ پننیو کوٚرمُت قبوٗل جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ گۄڈٕنِچ وحی گٔے نٲزِل، پانٛژھ آیات، اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم۔ بامبرِ بامبرِ آیہِ واپس محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ ووٚن؟ زملوني، زملوني، فزملوه۔ خدیجہ، مےٚ ترٛٲیِو کینٛہہ ؤنِتھ۔ خدیجہ، مےٚ ترٛٲیِو کینٛہہ ؤنِتھ۔ لیف ترٛٲو، ژادر ترٛٲو، کمل ترٛٲو، چانہِ تہٕ میانہِ ماجہِ ؤنِتھ میٲنِس روحٲنی مٲلِس محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبُر تھاوان یاد، یہِ چھُس بہٕ اشارٕ کران۔ أمۍ ووٚن اَمہِ پتہٕ پیغمبر اکرم صلی اللہ علیہ وسلم خدیجس، فرموس، لقد خشيت على نفسي، خدیجہ، بہٕ چھُس بامبران پننِس ذاتِ مبارکس متعلق، کینٛہہ تام چھُ سپدن وول، مےٚ چھِ تھر، بہٕ چھُس خوفس اندر۔ مگر کیٛاہ ووٚن خدیجہ رضی اللہ عنہا؟ ووٚن، والله لا يخزيك الله أبدا۔ بہٕ چھَس رۄبہٕ سُنٛد قسم ہاوان۔ وُنہِ اوس نبوتُک اعلان کرنَے محمد رسول اللہ۔ قسم کٔمۍ سُنٛد ہووُکھ؟ ہے، تُہۍ ہسا سٔنۍزیو، یِمن الفاظن ٲسۍزیو سنان۔ وُنہِ چھُنہٕ نبوتُک اعلان گوٚمُت، مگر خدیجہن ہوو قسم کٔمۍ سُنٛد ہووُن؟ پیٖرٕ سٕنٛز دٕرٕے۔ پیٖرٕ سٕنٛز دٕرٕے حض، کھۄٹھِچ دٕرٕے، گٲو ہٕنٛز دٕرٕے، داندٕ سٕنٛز دٕرٕے، مٲلۍ سٕنٛز دٕرٕے، ماجہِ ہٕنٛز دٕرٕے، یی ہوو نا؟ کیٛاہ ووٚنُکھ تتہِ؟ من حلف بغير الله فقد أشرك۔ فرمووُکھ، ییٚمۍ تہِ رۄبس بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد قسم کھیوٚو، تٔمۍ کوٚر شرک۔ نہ چھُ مٲلۍ سٕنٛز دٕرٕے اجازت، نہ چھُ کۄٹھِچ دٕرٕے اجازت، نہ چھُ پیٖر سٕنٛز دٕرٕے اجازت، نہ چھُ بیٚیہِ کانٛہہ قسم ہاونُک اجازت۔ فرمووُکھ، یُتھُے قسم ہاونٕچ ضروٗرت پیٚیہِ، تیٚلہِ ؤنۍزیو، لا واللہ، لا باللہ۔ رۄب سُنٛد قسم۔ خدیجہ چھِ قسم ہاوان۔ کیٛاہ چھِ وَنان؟ واللہ لا یخزیک اللہ ابدا۔ اے میانہِ سردار صلی اللہ علیہ وسلم، بہٕ چھُس رۄب سُنٛد قسم ہاوان، تۄہہِ ترٛایہِ نہٕ زٕہٕے ذاتِ پاکہِ حضرت اللہ۔ کیٛازِ؟ انک لتصل الرحم۔ تۄہہِ چھِ بٔڑ خصلت، تُہۍ چھِو صلہ رحمی کرن وٲلۍ، تُہۍ چھِو رشتس واتن وٲلۍ۔ گۄڈٕنِچ گوٲہی دِژ خدیجہ۔ دوٚپُن، تُہۍ چھِو رشتس واتن وٲلۍ، تُہۍ چھِو رشتٕکۍ حقوٗق نکھٕ واتن وٲلۍ، تُہۍ چھِو صلہ رحمی ہُنٛد درس دِنہٕ وٲلۍ، یا رسول اللہ صلی اللہ علیہ۔ کُس گوٚو بہتر؟ یُس پننہِ گرٕ واجنہِ سۭتۍ رُت آسہِ۔ کوٗتاہ رُت؟ ییٚلہِ خانٛدر کوٚرُتھ ژےٚ، وۄنۍ کیُتھ رُت گژھٮ۪کھ ژٕ آسُن خانٛدارنِس سۭتۍ؟ آو مرد، ابن ماجہ کتاب النکاح کے حوالہ، ما حق المرأة علی الزوج، مےٚ مردس ؤنۍ تو، مےٚ کیٛاہ چھِ خانٛدارنہِ حقوٗق؟ مرد حض آو در خدمت محمد رسول اللہ۔ خطبہ نکاح چھُنہ؟ دوٚپُن، مےٚ ؤنِو، مرد ٲسِتھ، خاوند ٲسِتھ، مےٚ کیٛاہ چھِ خانٛدارنہِ حقوٗق یا رسول اللہ صلی اللہ علیہ وسلم؟ فرموس، وَل سا بہٕ وَنَے، مفہوٗم چھُس بہٕ کران بیان۔ فرموس، اذا اطعمت فاطعمها واذا كسوت فاكسوها ولا يضرب الوجه ولا يقبح۔ اے مردا، ییٚلہِ ژٕ خانٛدر چھُکھ کرُن، ییٚلہِ ژٕ کھٮ۪کھ خانٛدرٕ پتہٕ پانس پنٕنۍ خانٛدارِنۍ تہِ کھیٛٲوِزٮ۪ن۔ کٲشِر پٲٹھۍ گوٚو، اکھ لُقمہٕ ترٛٲوزِ پننِس ٲسس، بیٛاکھ لُقمہٕ ترٛٲوزِ خانٛدارنہِ ٲسس۔ یُس لُقمہٕ خانٛدارنہِ ٲسس ترٛایَکھ، سُہ لیکھی صدقس منٛز پروردگار۔ تتھ دی اجر و ثواب ذاتِ پاکہِ حضرت اللہ۔ اگر ییٚتہِ پِلناوو خانٛدارنہِ، حالت روزِ نا ٹھیٖکھٕے کِنہٕ خراب گژھِ؟ مورِ روزِ نا ٹھیٖکھٕے حالت؟ بٹہٕ کوٗٹ روزِ نا ٹھیٖکھٕے حالت کِنہٕ خراب گژھِ؟ ییٚتہِ کُس نیٚچوٗ گوٚو اصل؟ یُس چانہِ نۄشہِ لایہِ چوب دِیَس۔ اگر چٲنۍ نیٚچی پننہِ خانٛدارنہِ ہٕنٛدۍ حقوٗق نکھٕ ہٲوۍ، بعضے چھُ مول تہِ گژھان ناراض، موج تہِ گژھان ناراض۔ نسا ییٚلہِ ژےٚ خانٛدر کوٚرُتھ بچس، وۄنۍ دیٖزٮ۪س خانٛدارنہِ ہٕنٛدۍ حقوٗق تہِ نکھٕ۔ أمِس چھِ خانٛدارنہِ ہٕنٛدۍ حقوٗق تہِ۔ أمِس فرمووُکھ، ییٚلہِ پانس کھٮ۪کھ خانٛدارنہِ تہِ کھیٚزٮ۪ن، ییٚلہِ پانس لاگکھ خانٛدارنہِ تہِ لٲگزِ۔ اگر خانٛدارنہِ کُنہِ ساتہٕ کمزوری گٔے، ولا يضرب الوجه، أمۍ سٕنٛدِس رویس لٲگزِ نہٕ کینٛہہ، یُتھ نہٕ بٕتھِس لایس، ولا يقبح، یُتھ نہٕ خانٛدارنہِ بُرٕ بل ونکھ۔ اگر لِونس منٛز کمزوری، ڈُونس منٛز کمزوری، رننس منٛز کمزوری، پیونس منٛز کمزوری، وۄتھنس منٛز کمزوری، بیہنس منٛز کمزوری، وارِ گژھنس منٛز کمزوری، زٔمیٖنس پٮ۪ٹھ گژھنس اندر کمزوری، گرِ کٲم کرنس اندر گٔے کمزوری، یُتھ نہٕ بُرٕ بل ونٮ۪س، یُتھ نہٕ لیٚکھ ژارِہٮ۪س، یُتھ نہٕ زدٕ کوب کرہن، یُتھ نہٕ گرِ نٮ۪بر کڑہن۔ کیازِ فرمووُے محمد رسول اللہ صلی اللہ علیہ وسلم، اکمل المؤمنین ایمانا احسنهم خلقا۔ کامل مومن گوٚو سُہ، ییٚمۍ سُنٛد اخلاق رُت آسہِ، ییٚمۍ سُنٛد اخلاق رُت آسہِ۔ وۄنۍ زن آسہِ اخلاق أمِس مردٕ سُنٛد چیک کرُن، یہِ کتہِ کرو؟ فرمووُکھ، وخيارهم وخيارهم لنسائهم۔ مردو منٛز گوٚو سُے ساروی کھۄتہٕ بہتر، سُے ساروی کھۄتہٕ بااخلاق، یُس پننہِ گرٕ واجنہِ سۭتۍ رُت آسہِ، یُس پننہِ گرٕ واجنہِ سۭتۍ بااخلاق آسہِ۔ یوٗتاہ بااخلاق اوس چون تہٕ میون پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مختصر کر، کیازِ وقت ہیوٚتُن ژیر گژھُن۔ ییٚلہِ سفرس ٲسۍ نیران محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ پتہٕ ٲسۍ چیٖرِ تراوان، ییٚمِس ماجہِ ہُنٛد ناو نیرِ ہا، تٔمِس ٲسۍ پانس سۭتۍ تُلان، سانیو ماجو منٛز۔ عائشہ فرماوان، أکِس سفرس اندر درٛاو میون ناو، بہٕ تُجِس سفرس اندر سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین تہِ چھِ سۭتۍ۔ صحابن کُن گٔے مُخٲطِب، صحابو، تُہۍ پٔکِو برونٛٹھ۔ تُہنٛزِ ماجہِ سۭتۍ گُزارِ کینٛہہ لمحات، تُہنٛزِ ماجہِ سۭتۍ کرِ گِنٛدن پٲر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُس چھُ گِنٛدان چانہِ تہٕ میانہِ ماجہِ سۭتۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، فرمووُکھ، "وَلہٕ تامَتھ تُلو دور، تامَتھ تُلو۔" دوٚپُن، میون جسمِ مبارک اوس یِمن دۄن ہلکہٕ۔ ییٚلہِ دور لٲج تُلٕنۍ اتھ سفرس دوران مےٚ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ دۄہ پوٚچھ نہٕ مےٚ دورِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گُزریو دۄہا دۄہا، دۄہا دۄہا، ؤریا ؤریا۔ میون جسمِ مبارک ہیوٚتُن بلکی گژھُن، وزن دار گژھُن۔ بیٛاکھ موقع آو، بیٚیہِ تُج مےٚ دور با محمد رسول اللہ صلی اللہ علیہ وسلم۔ میون جسمِ مبارک اوس یِمن ایامن اندر بلکی وزن دار۔ امہِ دۄہ پوٗشُس نہٕ بہٕ دورِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تِمو پنٕنۍ قدمِ مبارک دِتۍ برونٛٹھ پیش کٔرِتھ، مےٚ کُن ترٛووُکھ چشمانِ مبارکو نظرِ مبارک۔ فرمووُکھ، عائشہ گِرا گُزریوا، عائشہ ناپسند گوٚوا، برونٛہہ کیٛازِ دِتۍ پنٕنۍ قدمِ مبارک پیش کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم؟ دپان، ییٚلہِ مےٚ اشارٕ کوٚر، فرمووُکھ، یہِ گوٚوُے پٔتمہِ دورِ جواب۔ أکِس دورِ منٛز گٔیَکھ ژٕ برونٛٹھ، از گوٚوُے دورِ منٛز برونٛٹھ محمد رسول اللہ صلی اللہ علیہ۔ عائشہ ون یا کر چھکھ خۄش آسان، عائشہ ون یا کر چھکھ ناخۄش آسان؟ دوٚپُن، تۄہہِ کتہِ چھِ پتہ؟ دوٚپمَس، بہٕ وَنَے۔ کر چھکھ ژٕ خۄش آسان، کر چھکھ ژٕ کمٕے پہم خۄش آسان؟ دوٚپُن، تۄہہِ کتہِ آسہِ پتہ؟ فرموس، بہٕ وَنَے۔ ییٚلہِ خۄش چھکھ آسان، کتھا باتھا چھکھ کران، قسم ہاونٕچ چھے ضروٗرت پٮ۪وان۔ دپان چھکھ، قسم چھُ محمد صلی اللہ علیہ وسلم سٕنٛدِس رۄبہٕ سُنٛد۔ ییٚلہِ ہنا کمٕے پہم چھکھ خۄش آسان، کتھا کتھا چھکھ کران، قسم ہاونٕچ چھے ضروٗرت پٮ۪وان۔ دپان چھکھ، قسم چھُم خلیل الرحمان سٕنٛدِس رۄبہٕ سُنٛد۔ اسہِ چھِ پتہ لگان، از چھِ کمٕے پہم خۄش عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، مگر أمۍ سٕنٛز چالٲکی تہِ ونٛدٕ ہا پنُن زُو، أمِس ماجہِ ہٕنٛدِس ذہیٖن آسنس تہِ ونٛدٕ ہا پنُن زُو۔ أمۍ ووٚن واپس، دوٚپُن، زبٲنۍ پٮ۪ٹھ یوت چھُم یِوان خلیل الرحمان سُنٛد نامِ مبارک، دِلس منٛز چھُم بٔسِتھ آسان محمد رسول اللہ صلی اللہ علیہ، دِلس منٛز چھُم بٔسِتھ آسان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ درود و بے عدد از حی قادر بنن سالارِ دینس تا روزِ آخر۔ تما کیٛاہ وُچھن نا خواب مندے گاہے سُہ سرور، بہٕ ونہٕ ہاس چھُکھ بلا شک سون افسر، بہٕ ونہٕ ہاس چشم لوسم میرے وٲنی چھُ زٲلِتھ دوٗرِ رُک آتشِ نِوٲنی، یہِ گوٚو انور فراقُک گفتگو بوز۔ درود و رحمت مولا تِمن سوز، درود و رحمت مولا تِمن سوز۔ ٲخری کتھ، یۄس وۄنۍ خاتوٗن، یۄس کٲنٛسہِ ہٕنٛدِس ڈٮ۪کس مٹنایہِ، یۄس کٲنٛسہِ ہٕنٛز خانٛدارِنۍ بنے، میانہِ ماجہِ تھاوَن یاد، میانہِ کورِ تھاوَن یاد۔ ییٚتہِ مردس آو وننہٕ، ژٕ بٔنۍزِ بااخلاق، تتہِ آو میانٮ۪ن کورٮ۪ن وننہٕ، تتہِ آو میانٮ۪ن ہمشیرن وننہٕ، تتہِ آو میانٮ۪ن ماجن وننہٕ، ییٚمۍ سُنٛد ژےٚ اللہ تعالیٰ ہن تقدیٖر تھووُے، ییٚمۍ سٕنٛز ژٕ گرٕ واجِنۍ بنے، یہِ گرٕ وول تھٲیزن پننہِ زندگی اندر رٲضۍ۔ کیازِ تھاوِہن رٲضۍ؟ أمِس کٔرۍزِ اطاعت، أمِس کٔرۍزِ عزت، أمِس کٔرۍزِ احترام، أمِس دیٖزِ خوشی، أمِس دیٖزِ مسرت، أمِس دیٖزِ شادمٲنی، أمِس دیٖزِ محبت، أمِس دیٖزِ سکوٗن۔ یہِ کٔرۍزٮ۪ن نہٕ تنگ کینٛہہ۔ اگر تنگ کوٚرُتھ، تیٚلہِ تھٲیزِ یاد۔ فرمووُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ فرمونی؟ إني رأيتكن أكثركن من أهل النار۔ اُمت چہِ کوٗرِ باز جنتُک سیر کٔرِتھ، اُمت چہِ کوٗرِ باز جہنمٕکۍ مناظر وٕچھِتھ، مگر ییٚلہِ مےٚ جہنمس کُن ترٛٲو نظر، جہنمس اندر لوٚبُم کثرتِ تعداد مستوراتن ہُنٛد۔ ماورِچ میٲنۍ کوٗر، بٹکوٗٹِچ میٲنۍ کوٗر، یُس ییٚمہِ کیسٹٕکۍ ذٔریعہٕ بوزِ، جموں کشمیٖرٕچ کانٛہہ تہِ کوٗر، بیٚیہِ میٲنۍ موج، سۄ تھٲیزیو یاد۔ مےٚ تہِ کٔرزیو دُعاے خٲر، پننِس عیالس تہِ کٔرزیو دُعاے خٲر۔ رۄب ؤلنو عزتُک دستار، وقارُک دستار۔ یِم میڈیا وٲلۍ سٲنۍ چھِ صداے حق، دۄشوے میٲنۍ بُزرگ، اکھ چھُ لۄکٹُے اَسہِ، بیٛاکھ چھِ اَسہِ بُزرگ پنٕنۍ، یِم چھِ میٲنۍ پٲٹھۍ بُجرس کُن وۄنۍ۔ اللہ تعالیٰ کٔرنس پنٕنۍ حفاظت، تہٕ ییٚمِس میٲنِس عزیٖزس کٔرِن سُہ طمع جمع یُس أمِس طمع چھُ اللہ تعالیٰ سٕنٛدِ دربار، تۄہہِ سان، مےٚ سان، یِمن تہِ کٔرِن یہِ خدمت پننہِ دربار قبوٗل۔ اتھ منٛز چھُنہٕ مال پال غرض کینٛہہ۔ یُتھ نہٕ دٔپِو، یہِ چھُ ظٲہرن دِوان کینٛہہ، ییٚمِس چھِ یِم دِوان کینٛہہ، تہِ پرٛژھِو یِمنٕے پتہٕ۔ اتھ منٛز چھُنہٕ مال پال غرض کینٛہہ۔ اتھ منٛز چھُ غرض صرف رٕژ کتھ گٔژھ واتٕنۍ، قریہ قریہ تہٕ بستی بستی۔ میڈیا چھُ سۄ کٲم کران یۄس نہٕ بہٕ ہٮ۪کہٕ کٔرِتھ کینٛہہ۔ اکہِ دۄہ اوس اَسہِ لداخ پروگرام۔ لداخ پٮ۪ٹھ ییٚلہِ أسۍ واپس آے، سۄنہٕ مرگہِ وٲتۍ۔ سۄنہٕ مرگہِ چھُ اکھ شخص اکھ مےٚ پتہٕ پتہٕ لاران۔ السلام علیکم۔ ژٕ چھُکھ حظ مولوی صٲب؟ مےٚ دوٚپُس، مولوی صٲب چھِ واریاہ۔ دوٚپُن، ژٕ چھُکھ حظ مشتاق احمد ویری؟ مےٚ دوٚپُس، اہن حظ، بٕے چھُس۔ دوٚپُن، مےٚ حظ چھُ چون واز بوٗزمُت، مگر میڈیا ذٔریعہٕ۔ کمہِ ذٔریعہٕ؟ دوٚپُن، بہٕ وَنہٕ حظ، بہٕ کَتہِ چھُس بسان؟ اِشارٕ کوٚرُن بالہٕ تھٔنٛگِس پٮ۪ٹھ۔ دوٚپُن، میڈیا ذٔریعہٕ چھُ مےٚ فِکرِ توٚرمُت، قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، ہۄتھ بالہٕ تھٔنٛگِس پٮ۪ٹھ چھُس بہٕ بسان۔ دوٚپُن، کُنُے زوٚن چھُس بہٕ اَتہِ توحیٖد پسند، مگر مےٚ چھُ میڈیا ذٔریعہٕ بوٗزمُت، قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کہِ یہِ گژھِ آسُن صاف، غرض گژھِ آسُن، کتھ گٔژھ واتٕنۍ بستی تام، قریہ قریہ تام، پرٛٮ۪تھ کٲنٛسہِ مُسلمانس تام۔ یُس زن یہِ کوٗر میٲنۍ چھِ، ہمشیر میٲنۍ چھِ، یہِ تھایہِ یاد، پیغمبر اکرم صلی اللہ علیہ وسلمو فرمو، ییٚلہِ مےٚ جہنمٕکۍ مناظر وٕچھ، تتہِ لوٚب مےٚ کثرت مستوراتن ہٕنٛز۔ کٔمۍ تام ماجہِ کوٚر عرض، نہ حظ، أسۍ کیٛازِ چھِ جہنمس منٛز زیادٕ؟ اگر کٲشِر پٲٹھۍ بہٕ اِلابریٹ کرٕ، تۄہہِ ترِ فِکرِ۔ تِم آسہٕ تَمہِ دۄہ، مرد تہِ ٲسۍ نماز گُزار تَتہِ، تَتہِ ٲس مستورات تہِ نماز گُزار۔ تَتہِ ٲسۍ نہٕ وَنان یہِ کینٛہہ، ہتہٕ سا بانگ پٔرِی، چھِنہ وَنان؟ ییٚتہِ چھِ وَنان ماورِچ، ویٖرِچ، بٹکوٗٹٕچ، پہلگامٕچ، سلرٕچ، چھِنہ وَنان؟ ییٚنرٕچ، یہِ کیٛاہ وَنان؟ دَپان چھِ بانگ پٔرِی، یہِ پٔرٕکھ مردسٕے یوت، أمِس پٔرٕکھ نہ۔ تَتہِ آسہٕ مستورات تہِ نمازِ گُزار، تَتہِ ٲسۍ مرد تہِ نمازِ گُزار۔ تَتہِ آسہٕ مستورات تہِ روزدار، تَتہِ ٲسۍ مرد تہِ روزدار۔ تَتہِ آسہٕ مستورات تہِ زکوٰۃ دِنہٕ واجنہِ، تَتہِ ٲسۍ مرد تہِ زکوٰۃ۔ تَتہِ آسہٕ مستورات تہِ صدقہٕ خیرات کرن واجنہِ، تَتہِ ٲسۍ مرد تہِ۔ نہ حظ، أسۍ کیٛازِ جہنمس زیادٕ؟ رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ زٕ چیٖز۔ فرموونکھ، تکثرن اللعن و تکفرن العشیر۔ زٕ بد خصلت۔ اکھ گوٚو، تۄہہِ چھُ لعنتُک لفظ زیٚوِ پٮ۪ٹھ۔ کانٛہہ چیٖز یی نہٕ اَتھِ، لعنت یتھ چیٖزس، لعنت یتھ چیٖزس۔ لعنتُک لفظ کران استعمال۔ مگر میڈیا ذٔریعہٕ یِم کورِ تھاوَن یاد، ییٚلہِ ژٕ لعنت چھےٚ کُنہِ چیٖزس وَنان، اگر نہٕ سُہ اَمیُک مستحق اوس سُہ چیٖز، یہِ لعنت چھُ ہیوٚر کھسان۔ أمِس چھُ دَکہٕ یِوان تورٕ دِنہٕ۔ یہِ چھُ دٔچھُن گژھان، أمِس چھُ دَکہٕ یِوان دِنہٕ۔ یہِ چھُ کھووُر گژھان، أمِس چھُ دَکہٕ یِوان دِنہٕ۔ اور یہِ لعنت چھُ واپس یِوان تٔمۍ سٕے مٔتھِس مَرنہٕ، ییٚمۍ لعنتُک لفظ کوٚر استعمال۔ لہذا گژھِ نہٕ لعنتُک لفظ کرُن استعمال۔ دوٚیِم وجہ، ژٕ چھَکھ خاندار سٕنٛز ناشُکر گُزار۔ اگر 30 ؤرین رٔچھنکھ، پرے تھوٚونہِ نہٕ کینٛہہ۔ اللہ بچٲیِن، 30 ؤرۍ آیہِ أمِس غُربت، أمۍ اوٚن نہٕ وندٕ قمیٖض یزار۔ یہِ چھِ دپان، مےٚ ٲس یتھ گرس منٛز دۄہے سختی۔ ہتے 29 ؤرین ہے ژٕ پوشو پیٚٹھی یوت پھِرنٲوِکھ۔ ہتے 29 ؤرین نَے ژےٚ کِہیٖنۍ پرٕ تھوٚونَے، سوٗٹ روٚنتھس تہٕ سوٗٹھٕے، بوٗٹھ روٚنتھس تہٕ بوٗٹھٕے۔ سۄن موٚنگتھس تہٕ سۄنٕے، چٲنۍ موٚنگتھس تہٕ چٲندی۔ 30مہِ ؤری اگر أمِس زینُن کم پہم، مینُن کم پہم، ژٕ چھکھ دپان، یتھ گرس منٛز وٕچھ مےٚ دۄہے سختی۔ نہ، خاندارس بٔرۍزِ دیٖن چٮ۪ن کامٮ۪ن منٛز معاون و مددگار، حلال کماونس منٛز معاون و مددگار، یہِ گرٕ آباد کرنس منٛز معاون و مددگار، أمِس بٔنۍزِ اطاعت گُزار۔ یِہوٚے چھُ خطبہ نکاح۔ اللہ تعالیٰ کٔرِن یتھ نکاحس کامیٲبی عطا، کامرٲنی عطا، مودت عطا، محبت عطا، سکوٗن عطا، ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ ییٚمِس میٲنِس گوٚبرس، یُس اَسہِ شاہ فہد چھُ، ییٚمِس اَسہِ راتھٕے کوٚر، اللہ تعالیٰ کٔرِن أمِس تہِ ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ حالٕے گُزریو یِمن بابہٕ صٲب قبر کٔرنس پرنور، امہِ بغٲر جہانگیر صٲبس والدہ محترمہ قبر کٔرنس پرنور۔ یِم باقٕے یِہُنٛد نہٕ مےٚ ذہنس اندر چھُ، یوٚت نہٕ تۄہہِ حد تک گژھِوٕ، یُس تہِ یتھ بستی منٛز سانیو مومنو منٛز، مومناتو منٛز کانٛہہ گُزریومُت، پروردگار قبر کرُکھ پرنور، لحد کرُکھ پرنور۔ یِم زانہوکھ تِمن تہِ کر مغفرت، یِم نہٕ زانہوکھ تِمن تہِ کر مغفرت۔ پروردگار یِمن دۄشوٕنی رات کِس نکاحس تہٕ أزکِس نکاحس، یِمن کر مودتٕکۍ لمحات عطا، خوشحٲلی ہٕنٛدۍ لمحات عطا، کامیٲبی ہٕنٛدۍ لمحات عطا۔ حالٕے گوٚو اَسہِ پننِس محترم عزیز فاروق صٲبنہِ بچی تہِ نکاح، تٔمِس تہِ کر ڈٮ۪کہٕ پوٗرٮ۪ر عطا، تٔمِس تہِ کر ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ یِم باقٕے کورِ مٲنٛزِ اَتھٕ ہٮ۪تھ پرٛارن، تِمن کر نیک جوڑٕ عطا۔ یِم گوٚبٕرۍ پرٛارن، یِمن تہِ کر نیک جوڑٕ عطا۔ یِم بے روزگار، یِمن کر رُت روزگار عطا۔ یِم نرِ مٔزوٗرۍ چھِ، ییٚتہِ خان برادری پٮ۪ٹھ چھِ اَسہِ واریاہ مُسلمان آمٕتۍ اور عنقریب چھُ اَسہِ ییٚتہِ سرٛچہِ بناوٕنۍ مسجد شریف۔ بناوا؟ بناوا؟ انشاءاللہ۔ مورِکٮ۪ن چھُ تَمہِ دۄہ غٲرت تھاوُن۔ یِمن چھُ اَسہِ وعدٕ کوٚرمُت، أکسٕے مجلس منٛز بناوو أسۍ سۄ مسجد۔ بناوا؟ انشاءاللہ۔ ییٚمہِ دۄہ تۄہہِ ناد أسۍ دِمو، تَمہِ دۄہ کُس کُس یی اجتماعس؟ علی محمد، تَمہِ دۄہ چھا یُن؟ انشاءاللہ۔ سٲری مُسلمان اَنن تَمہِ دۄہ تشریف۔ رۄب کَرِنو سارنٕے مُسلمانن کامیاب و کامران۔ ییٚتہِ چھِ اَسہِ کٔژ تام بُزرگ، علی محمد چھِ، بشیر صٲب چھِ، یِم پنٕنۍ محترم چھِ۔ اللہ تعالیٰ ؤلِن یِمن تہِ عزتُک دستار، وقارُک دستار، کامیٲبی ہُنٛد دستار۔ یِمن جوانن تہِ کٔرِن اللہ تعالیٰ کامیاب و کامران۔ اللہ تعالیٰ کٔرِن یتھ نکاحس یُس رٕژر سُہ کٔرِن دۄشوٕنی خاندانن عطا۔ اگر کُنہِ جایہِ میانہِ ذٔریعہٕ، تُہنٛدِ ذٔریعہٕ سہو خطا آسہِ گوٚمُت، سُہ کٔرِن درگُزر پروردگار۔ سانٮ۪ن مالٮ۪ن ماجٮ۪ن ؤلِن عزتُک دستار، وقارُک دستار، کامیٲبی ہُنٛد دستار، کامرٲنی ہُنٛد دستار۔ سارنٕے مُسلمانن ہٕنٛدۍ جٲیز حاجات کٔرِن روا۔ پروردگارا، اَسہِ سارنٕے ہٕنٛدِس قرضس کر نکھوت، اَسہِ سارنٕے ہٕنٛدِس قرضس کر نکھوت۔ پروردگارا، نرِ مٔزوٗرن کر یٲری، تاجر پیشن کر یٲری، مُلٲزِم پیشن کر یٲری۔ أسۍ چھِ ییٚتہِ قرض دار، سٲنِس قرضس کر نکھوت، سٲنِس قرضس کر نکھوت۔ تاجر پیشن کر یٲری، مُلٲزِم پیشن کر یٲری، رنن والٮ۪ن کر یٲری، بوزن والٮ۪ن کر یٲری۔ پروردگارا، زمیٖندارن کر یٲری، نان گارن کر یٲری۔ پروردگارا، یہِ سٲرٕے جماعت کرُن پننہِ دربار کامیاب و کامران۔